وزیر، دپمو حض تۄہہِ کٔرِوُن گۄڈٕ یہِ قٲدۍ مستوٗرات، تِکیٛازِ أمۍ کٔر نہٕ اَسہِ سۭتۍ یِمن 12 رٮ۪تن بِلکُل تہِ کتھ کِہیٖنۍ، بوٗزوا؟ مگر 12 وُہٕرۍ بعد لٔج اَسہِ پَے زِ یہِ چھِ کٕمن تام جانورن سۭتۍ کتھ کران۔ مگر أمِس یی سُہ دردناک عذاب دار سزا دِنہٕ زِ یہِ تھاوِ سُہ ہمیشہِ یاد زندگی بھر۔ تہٕ باقٕے لُکھ تہِ تھاوَن سُہ یاد زِ بادشاہس اَپُز وَنُن کوٗتاہ بوٚڑ گۄناہ چھُ آسان تہٕ تَتھ کوٗتاہ بوٚڑ سزا چھُ پَتہٕ مِلان۔ بوٗزوا وزیر، تُہۍ کٔرِو کٲم، اَکھ أنۍوُن تُہۍ جلدی اَکھ بۄچھِ ہوٚت شیر، بیٚیہِ أنۍوُن اَکھ زہرٕ دار سۄرُپھ، بیٚیہِ کٔرِو تُہۍ تیٖل گرم۔ بوٗزوا، یِمن ترٛٮ۪نوٕنی چیٖزن سۭتۍ یی تٔمِس آز سزا دِنہٕ أڑ أڑ رژھ، یوٚتَس تام نہٕ سۄ تڑپہِ۔ بادشاہ سلامت، ییٚتہِ پٮ۪ٹھ بہٕ یَتھ مالہٕ خانَس منٛز چھُس روٗدمُت وزیر، تَتہِ پٮ۪ٹھ حض چھُس بہٕ تُہٕنٛدِ حُکمُک پیروکار۔ یہِ حض تُہُنٛد حُکم آسہِ، تہِ حض چھُس بہٕ قبوٗل کران۔ مےٚ حض چھُ سُہ حُکم قبوٗل، بوٗزوا؟ بہٕ حض کرٕ وٕنی جلد از جلد سۄرُپھ تہِ تعمیٖر، سُہ حض انناون بہٕ یور۔ بہٕ حض انناون اکھ خطرناک تہٕ ییٚمِس زہر آسہِ سٲرسٕے جسمس یُس تڑپاوِ، تیُتھ سۄرُپھ حض انناون بہٕ یور۔ بیٛاکھ کٲم حض انناون بہٕ شیر، یُس حض زن بۄچھِ ہوٚت آسہِ واریاہ زیادٕ، یُس اکھ خوٗنخار شیر آسہِ۔ تیٖل حض کرناو بہٕ ییٚتی، ییٚتی حض کرناو بہٕ تیٖل تیار۔ بوٗزوا؟ تِم حض نفر تِم ترٛاوَن تٔمِس پانے تَتھ منٛز، مارٕ واتَل حض ترٛاوَن تٔمِس پانے تِلَس منٛز۔ بوٗزوا؟ مٲدانَس منٛز حض گژھن سٲری لُکھ جمع۔ آ، وزیر، تۄہہِ کوٚروٕ دِل میون خۄش۔ بوٗزوا؟ تۄہہِ دِمو بہٕ سٮ۪ٹھاہ انعام تہٕ تُہنٛدٮ۪ن گرٕ والٮ۪ن تہِ یی سٮ۪ٹھاہ انعام دِنہٕ۔ بوٗزوا تۄہہِ؟ تُہۍ کٔرِو مٲدانَس منٛز سٲلِم جمع۔ وٕنی جلد از جلد سٲری لُکھ، سٲری مُلکٕکۍ لُکھ یِم زَن چھِ، تِم گژھن أکِس بٔڑِس بارٕ مٲدانَس منٛز جمع گژھٕنۍ۔ تہٕ أسۍ دِمو أمِس مستوٗرات آز سزا، بوٚڑ بارٕ سزا یُس نہٕ آز تام چھُ آمُت کٲنٛسہِ تہِ دِنہٕ۔ بوٗزوا؟ آز لَگہِ بوٚڑ بارٕ کھیل تماش یَتھ سٲنِس مُلکَس منٛز۔ تِم تہِ وٕچھن زِ بادشاہ ییٚلہِ پننِس ظٲلمیتس پٮ۪ٹھ چھُ یِوان، ییٚلہِ تٔمِس نِش کانٛہہ چھُ کینٛہہ چھُپاوان تہٕ پتہٕ کیٛاہ چھُ ہٮ۪کان اکھ بادشاہ کٔرِتھ۔ بوٗزوا تۄہہِ؟ نیٖرِو گٔژھِو جلدی، شکایت گٔژھِو نہٕ مےٚ بِلکُل تہِ کٕہٕنۍ یِنۍ۔ بوٗزوا تۄہہِ؟ تھٲیزیو میٲنۍ کتھ یاد، یِنہٕ کانٛہہ شکایت یِیوٕ تہٕ بہٕ ترٛاوو نہٕ پتہٕ تُہۍ تہِ زِندٕ کِہیٖنۍ۔ نہ حض بادشاہ سلامت، مےٚ کَمِچ حض شکایت دِمو تۄہہِ یِنہٕ؟ مےٚ دِژوا تۄہہِ آز تام شکایت یِنہٕ؟ تۄہہِ حض دَپیووُ مےٚ زِ ژےٚ کیٛازِ تھٲوٕتھ نہٕ أمِس پٮ۪ٹھ نظر؟ مگر سۄ حض ٲس اَکھ مستوٗرات۔ مےٚ حض ٲس پننہِ بدلہٕ تٔمِس تھٲومٕژ نظرِ بیٛاکھ داے، کیٛازِکہِ تٔمِس گژھِ ہا نہٕ دایہِ پٮ۪ٹھ شک بِلکُل تہِ کِہیٖنۍ۔ وٕچھوا تۄہہِ بادشاہ سلامت زِ سۄ کِتھ کٲٹھۍ أنۍ أسۍ رٔٹِتھ؟ نتہٕ نہ حض لگہِ ہا نہٕ اَسہِ زانٛہہ تہِ پَے زِ تٔمِس أنٛدرٕ راز چھُ کیٛاہ ٲخٕر۔ مگر تَمہِ پتہٕ تہِ نہ حض ووٚن نہٕ تٔمۍ پوٚز کِہیٖنۍ۔ تۄہہِ باسیووٕ ٹھیٖک تٔمِس سزا دیُن، تیٚلہِ حض گوٚو تے ٹھیٖک۔ بہٕ حض چھُس تُہُنٛد حُکُم مٲنِتھ، سُہ حض چھُ تُہُنٛد حُکُم میٛانہِ تالہِ پٮ۪ٹھ۔ بس یُس تۄہہِ مےٚ دیُتوٕ حُکُم، بہٕ حض کرٕ سُہ پوٗرٕ۔ باقٕے نہ حض چھو نہٕ مےٚ پَے بِلکُل تہِ کِہیٖنۍ۔ ووے میٛانہِ خۄدا صٲبا، سزا تہِ گوٚو سزٕے، مگر مےٚ کَمیُک سزا تہٕ میٛانٮ۪ن بٲیَن کَمیُک سزا؟ میٛانہِ خۄدا صٲبا، وۄنۍ حض أنۍ 12 رٮ۪تھ برابر پوٗرٕ گژھٕنۍ۔ وۄنۍ تہِ چھِ کٔژ تام دۄہٕے، 2 کِنہٕ 5 دۄہ چھِ پَرٕ برابر 12 رٮ۪تھ گژھنَس۔ پَتہٕ گژھان میٛٲنۍ بٲے آزاد تَمہِ شرٛاپہٕ نِش۔ مگر میٛانہِ خۄدا صٲبا، بہٕ آیَس تَمہِ برونٛٹھٕے رَٹنہٕ۔ میٛانہِ خۄدا صٲبا، میٛٲنۍ غلطی چھےٚ کیٛاہ؟ پنٛنٮ۪ن بٲیَن ہِنٛدِ موٗجوٗب کوٚرُم یہِ تہِ کوٚرُم۔ تہٕ یہِ وٕنہِ تہِ چھَس کَران، تہِ تہِ چھَس پنٛنٮ۪ن بٲیَن ہِنٛدِ موٗجوٗبٕے کَران۔ میٛانہِ خۄدا صٲبا، میٛٲنۍ غلطی کیٛاہ زِ مےٚ چھِ یِوان یُتھ سزا دِنہٕ تہٕ میٛانٮ۪ن بٲیَن چھِ یِوان یُتھ سزا دِنہٕ۔ میٛانہِ خۄدا صٲبا، چٲنۍسٕے فٲصلَس، چٲنۍسٕے اِنصافَس پٮ۪ٹھ ٲسٕس دٔرِتھ میٛانہِ خۄدا صٲبا۔ وۄنۍ کٔرۍزِ پَننُے اِنصاف، کیٛازِکہِ مےٚ چھُنہٕ یِمَن دُنیا دارَن کٮ۪ن لُکَن پٮ۪ٹھ چھُنہٕ مےٚ بِلکُل تہِ اعتبار کِہیٖنۍ میٛانہِ خۄدا صٲبا۔ آز تام چھُ مےٚ ژےٚ پٮ۪ٹھ تھوٚومُت یقیٖن تہٕ بھروسہٕ۔ آز تام آیَس بہٕ پَکان ژےٚ چانے بھروسہٕ میٛانہِ خۄدا صٲبا۔ وۄنۍ تھٲیزٮ۪م پنٛنِس حِفظ و امانَس منٛز تہٕ میٛانٮ۪ن بارنٮ۪ن تہِ کٔرۍزِ پَنٕنۍ حفاظت۔ میٛانہِ خۄدا صٲبا، تِمَن تہِ کٔرۍزِ پَنٕنۍ حفاظت، نَتہٕ ہٮ۪کَن نہٕ تِم سیوٚد روٗزِتھ۔ نَنہٕ ہٮ۪کَن نہٕ تِم زانٛہہ تہِ واپَس اِنسان بٔنِتھ۔ دوٚپمَو بایو، دوٚپمَو بایو، سٲنۍ بیٚنہِ حظ چھِ آمٕژ رَٹنہٕ۔ سۄ حظ چھَکھ أنۍمٕژ أکِس مٲدانَس منٛز قٲد کرنہٕ، کیٛازِکہِ سۄ حظ چھِ وٕچھمٕژ کٔمۍ تام دایہِ اَسہِ سۭتۍ کَتھ کران۔ تٔتھۍ پٮ۪ٹھ حظ چھُ آمُت تٔمِس سزا دِنہٕ۔ دَپان حظ تٔمِس سٕنٛد پوٗرٕ مٲدانَس منٛز یی تٔمِس سزا دِنہٕ سارنٕے بٕتھِ کَنۍ۔ وۄنۍ کیٛاہ کَرو أسۍ؟ اَسہِ ہا روزے کٔژ تام دۄہٕے بقا حیات، 12 رٮ۪تھ گژھنَس أسۍ ہا بَنہٕ ہاو واپَس اِنسان۔ مگر سۄ ہا آیہِ بیٚیہِ تَمہِ برونٛٹھٕے قٲد کرنہٕ۔ مےٚ چھُ باسان زِ بہٕ ہٮ۪کو نہٕ وۄنۍ اِنسان واپَس بٔنِتھ بِلکُل تہِ کِہیٖنۍ نہٕ۔ وۄنۍ کیٛاہ کَرو میٛانہِ بایو؟ کیٛاہ کَرو أسۍ وۄنۍ؟ دوٚپمَے ہا میٛانہِ بایا، یہِ حظ چھُ سانہِ خٲطرٕ واریاہ زیادٕ مُشکِل حظ چھُ یہِ وٕنکیٚس یہِ حالات۔ مگر ژٕ ترٛاوہا اَکہِ لَٹہِ سانہِ بیٚنہِ کُن نظر۔ اگر سۄ چاہہِ ہا نا، سۄ ہا ہیٚکہِ ہا پَنُن پان بَچٲوِتھ، سۄ ہا ہیٚکہِ ہا کَتھ کٔرِتھ، تٔمِس بادشاہَس سٲلِم دٔلیٖل ؤنِتھ، سٲلِم راز ؤنِتھ۔ مگر تٔمۍ نہ ووٚن نہٕ بادشاہَس کِہیٖنۍ تہِ سون راز زِ اَصلَس منٛز دٔلیٖل کیٛاہ چھِ، تِکیٛازِ تٔمِس ہا چھِ پَے، اگر تٔمۍ کٲنٛسہِ ژھُن راز ؤنِتھ، تیٚلہِ نا ہٮ۪کو أسۍ اِنسان بٔنِتھ بِلکُل تہِ کِہیٖنۍ۔ اَہنہٕ، ییٚلہِ سٲنۍ بیٚنہِ یوٗتاہ ہیٚکہِ برداشت کٔرِتھ، ییٚلہِ سۄ سانہِ موٗجوٗب پَنُن جان تہِ ہیٚکہِ قۄربان کٔرِتھ، میٛانہِ بایا، تیٚلہِ کۭتیٛاہ کمزور چھِ أسۍ؟ مرد ٲسِتھ اگر نہٕ أسۍ پننہِ بیٚنہِ ہُنٛد کھۄتہٕ طاقتور، مضبوٗط آسہِ، حوصلہٕ آسہِ بُلند، تیٚلہِ نہ چھِنہٕ أسۍ مرد بِلکُل تہِ کِہیٖنۍ۔ أسۍ حظ چھِ وٕنکیٚس لاچار، کیٛازِکہِ اَسہِ چھُنہٕ وٕنکیٚس تیوٗت طاقت اَتھَس منٛز کِہیٖنۍ، کیٛازِکہِ أسۍ آے جانوَر بَناونہٕ۔ مگر ژےٚ چھُے نا بوٗزمُت، أکِس اِنسان سٕنٛدِ کھۄتہٕ ووکھٕ چھُ آسان اَکھ جانوَر۔ جانوَرَس کیٛازِ چھِ وَنان جانوَر؟ پننہِ جانوری ہٕنٛدِ طاقت سۭتۍ ہا بچاوون أسۍ آز پنٕنۍ بیٚنہِ۔ کُنہِ تہِ حالتس منٛز ہا کرو أسۍ تٔمِس رٲچھ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، فضلو تہٕ کرمہٕ سۭتۍ۔ بوٗزوا؟ دوٚپمَو بٲیو، بٲیو، دَپان بیٚنہِ اَنِکھ مٲدانَس منٛز، دَپان تور اوٚنُکھ شیر تہِ۔ دَپان تَتہِ چھِ أکِس پِنجرَس منٛز اوٚنمُت شیر، بیٚیِس پِنجرَس منٛز اوٚنمُت سۄرُپھ، بیٚیہِ أنمٕژ تِلہٕ تٲو، سۄ چھِ کَران تِم گرم۔ دوٚپمَو پٔکِو جلدی، پٔکِو جلدی، أسۍ ہا بَچاوون پَنٕنۍ بیٚنہِ۔ آز ہا دِمہٕ بہٕ پَنُن جان قۄربان، ہا کَرٕ بہٕ پَنُن جان، مگر أسۍ ہا بَچاوون پَنٕنۍ بیٚنہِ آز۔